اللہ ثوابن امیدوار۔ سٲری پرو سبحان اللہ والحمد للہ ولا الہ ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله الذي إذ جعلنا، الحمد لله الذي من علينا إذ جعلنا من أمة حبيبه المصطفى الذي لا هية له ولا كافية له ولا جزو عضو له ولا قسم قسيم له، لا يجري عليه زمان ولا يجري عليه مكان، الذي لا جسم جسم جسيم له. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ سٲری پرن بآواز بلند، اللهم صل على سيدنا محمد وبارك وسلم عليه صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك آلك وأصحابك يا شفيعنا يوم الجزاء. والضحى، روٚے چھُ جانان تابان، عاشق بھی آئے۔ والضحى، روٚے چھُ جانان تابان۔ بڑِ بڑِ دِیُس ناد، دَپان بردوش چھُس زُلفِ پہچان شوٗبان، عاشق بھی آئے۔ بردوش چھُس زُلفِ پہچان شوٗبان۔ نوٚنُے درٛاو سردارِ عالم، منور کٔرنس عالم۔ نوٚنُے درٛاو سردارِ عالم، منور کٔرنس عالم۔ عاشقن در دل یۄہے غم معشوق، عاشق بھی آئے۔ عاشقن در دل یۄہے غم معشوق۔ بڑِ بڑِ۔ والضحى، روٚے چھُ جانان تابان۔ مرسل تٔمۍ جایہِ حیران، واللہ مرسل تٔمۍ جایہِ حیران، نٔے پَے نٔے طور نِشان۔ دۄنہٕ ییٚلہِ سپدیو یکسان، یہِ مِلہٕ ژار عاشق بھی آئے۔ دۄنہٕ ییٚلہِ سپدیو یکسان، یہِ مِلہٕ ژار عاشق بھی آئے۔ والضحى، روٚے چھُ جانان تابان۔ منٛزٕ باغ آفتاب شمع، أنٛدۍ أنٛدۍ پروان چھِ جمع۔ منٛزٕ باغ آفتاب شمع، أنٛدۍ أنٛدۍ پروان چھِ جمع۔ از روزِنا سانہِ دما یہِ مہمان، عاشق بھی آئے۔ از روزِنا سانہِ یہِ مہمان۔ یس یس شوق نبی گژھِ یُن تشریف انُن، سُہ کڑِ اتھٕ نٮ۪بر، مٔنٛگِوس۔ دَپُس، از روزِ ناسانیدم ما یہ مہمان عاشق میں، ییٚمی چیوٚو عشقُک شراب، تس کتی گۄناہ تہٕ ثواب۔ ییٚمی چیوٚو عشقُک شراب، تس کتی گۄناہ تہٕ ثواب۔ دستگیر رجبس چھُ نواب بیتاب، عاشق میں آئے۔ دستگیر رجبس چھُ نواب یہِ بیتاب۔ والضحیٰ روے چھُم جانان تاوان۔ پروردگار، یہِ سون نعت پرُن کر قبول۔ پروردگار، سون یہِ جمع گژھُن کر قبول۔ پروردگار، سون یور یُن یہِ کر پننِس دربارس منٛز قبول۔ پروردگار، ییٚمہِ محفلہِ کہِ باعث کر دلدن دادن شفا۔ از کر مرضدارن مرضن شفا۔ از کر قرضدارن قرضس ادا۔ کریم خدایا، حاضر بیمارن شفا، یم گامکٮ۪ن بیمارن شفا، یم پروردگار لا علاج گٔمٕتۍ تِمن بیمارن شفا۔ پروردگار، یم در بستر بیمار تِمن کر شفا۔ پروردگار، یم در بستر بیمار تِمن کر شفا۔ کریم خدا، یم بزرگو منٛز بیمار تِمن کر شفا۔ پروردگارا، یم مستوراتو منٛز بیمار تِمن کر شفا۔ کریما، یم جوانو منٛز بیمار تِمن شفا۔ کریما، یم بچو منٛز بیمار تِمن کر شفا۔ پروردگارا، از آسمانی بلٲے نِش نجات، وٲرِداتو نِش نجات، ایکسیڈنٹو نِش نجات، ہنگ تہٕ منگ مرنہٕ نِش نجات، غٲیلاتو نِش نجات، وٲرِداتو نِش نجات۔ پروردگار، یہِ گام بچاوُن مصیبتو نِش، یہِ گام بچاوُن پریشٲنیو نِش، یہِ گام بچاوُن تمام مصیبتو نِش۔ پروردگار، بے روزگار روزگار، بے کار رُت کار، بے چار رُت چار، بے اولادن صالح اولاد، بے اولادن نیک اولاد، یِمن اولادن نیرینُک طمع تِمن ان جمع، یِمن کورٮ۪ن ہُنٛد طمع تِمن ان جمع۔ پروردگار، یِم بیٚنہِ ماجہِ چھِ دٲرِتھ، کریما تِمن سورُتھ خریدار، پروردگار تِمن سورُتھ خریدار۔ کریما یہِ جماعت کرُن آباد، یہِ بستی کرُن آباد، کریما یہِ خانہٕ کرُن آباد، پروردگار یہِ مسجد کرُن آباد، أنٛدۍ پٔکۍ یِم گام کریما تِم کرُکھ آباد۔ پروردگار یس یہِ حاجت تس کر روا، یس یہِ مقاصد تس کر روا، یس یہِ مطالب تس کر روا۔ پروردگار یتھ جماعت نارس گلزار، کشمیر کہِ نارس کر گلزار۔ پروردگار اسہِ ہاو قرآنُک بار، اسہِ ہاو ایمانُک بار، اسہِ ہاو اسلامُک بار، اسہِ ہاو دینُک بہار، اسہِ ہاو کریما عزتُک بہار، اسہِ ہاو آبروُک بہار۔ پروردگار عالمن ہُنٛد عزت کرنُک توفیق، زِٹھٮ۪ن ہُنٛد عزت کرنُک توفیق، لۄکٹٮ۪ن پٮ۪ٹھ شفقت کرنُک توفیق۔ پروردگار سانٮ۪ن امواتن مغفرت، حاضرین امواتن مغفرت، یِم مالکن امواتن مغفرت، معلومن غیر معلومن مغفرت، یِم حال حال درٛٲے تِمن کر مغفرت، یِم پرُس یتھ دۄہس پٮ۪ٹھ ٲسۍ آز چھِی نہٕ تِمن مغفرت۔ کریما کرُکھ تُہُنٛدُے عالم جان، اسہِ کر دۄشوے عالم جان۔ پروردگار یِم رضاکار تھاوُکھ سلامت، کریما ییٚمِکۍ ذمہٕ دار تھاوُکھ سلامت، تحریک صوت الاولیاءٕکۍ ذمہٕ دار سلامت، تَمِکۍ اساتذہ سلامت، کریما تَمِکۍ تمام زعما سلامت۔ پروردگار اتھ تحریکس کر ترقی عطا، کریما سانٮ۪ن امواتن۔ امواتن تہِ کر مغفرت۔ کریمہ کل امتان محمدس مغفرت کرو۔ کریمہ تورکُے عالم جان، اسہِ کر دۄشوے عالم جان، اسہِ ییٚلہِ تیٚلہِ نی زِ با ایمان، پتہٕ لاگن ول جی خلت ایمان، بباش نبی آخر الزمان، بباش شاہ جیلان، بباش شاہ سلطان، بباش شاہ ہمدان، بباش ترٛےٚ سپارے قرآن، ییٚلہِ تیٚلہِ نی زِ با ایمان، وقتی پیری کٔرزِ دستگیری، وقتی نزا کٔرزِ دیدار مصطفیٰ عطا۔ کریمہ یِہوٚے کلمہ معظم تُجی نِوان نِوان دل و زبان جٲری تہٕ سٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز مکرم، زِ عزت قابل قدر حاضرین کرام، بے حد حمد و ثنا تس رب ذوالجلالس کُن، ییٚمۍ رب ذوالجلالن اسہِ یہِ توفیق رفیق کوٚر عطا۔ اسہِ دیُتُن پننیو عارضی گرو اندر نیرنُک توفیق۔ یتھ جامع مسجد منٛز دیُتُن یِکوَٹہٕ روبرو تہٕ ملاقات کرنُک توفیق۔ اور اسہِ دیُتُن پننِس تہٕ بیٚیہِ پننِس حبیب لبیب یعنی کہ حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛز ذکر خیر کرنُک توفیق۔ بعدہ حمد و ثنا پتہٕ سٕنٛدۍ لاتعداد درود و سلام، درودن ہٕنٛز بٲرِش کروڑ بٔدۍ لچھِ بٔدۍ تُہنٛدِ تہٕ میانہِ طرفہٕ آقائے نامدار حبیب پروردگار مصطفیٰ جان رحمت، شمع بزم ہدایت، ساقی کوثر، شافع محشر، صاحب قرآن، صاحب لولاک، صاحب معراج، تُہُنٛد تہٕ میون غمخوار احمد مجتبیٰ یعنی کہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یِہنٛدِ طفیل، یِہنٛدِ لولہٕ تہٕ یِہنٛدِ محبت پروردگارن اسہِ یتھ کائناتس اندر وجود بخش اور یِہنٛدِ محبتن أسۍ وٕنکیٚن ییٚتٮ۪ن جمع سپدے۔ اللہ تعالیٰ ہس کُن چھُ دعا، اللہ تعالیٰ تھٲیِن یہِ سٲنۍ محفل منعقد کرٕنۍ پننِس دربارس منٛز قبول۔ چونکہ تۄہہِ چھُو معلومٕے کہ یِمن مجالسن ہُنٛد انعقاد کرنُک چھُ مقصد اکُے آسان۔ یُس میون جوان، میون بزرگ، میٲنۍ موج، میٲنۍ بیٚنہِ، ییٚمہِ دیٖنہٕ نِش چھُ آسان دوٗریومُت، یِمن مجالسن ہُنٛد اہتمام اَمہِ موٗجوٗب یِوان کرنہٕ کہِ یہِ میون جوان تہٕ یہِ میٲنۍ موج، بیٚنہِ، یہِ بزرگ کِتھ کٲٹھۍ لگہِ دیٖنس کُن۔ یِمن مجالسن ہُنٛد انعقاد کرنُک چھُ مقصد یُتُے آسان کہِ أمِس میٲنِس بٲیِس تہٕ میٲنِس بُزرگس ماجہِ بیٚنہِ کِتھ کٲٹھۍ گژھِ دیٖن تہِ آباد، أمِس کِتھ کٲٹھۍ گژھِ دُنیا تہِ آباد۔ ورنہ یِمن محفلن ہُنٛد انعقاد کرنُک مقصد چھُنہٕ یہِ آسان کینٛہہ کہِ عادل صٲبی أمِس ہاوو، لُکن ہاوو أمِس کِژھ آواز چھِ، بلال صٲبی أمِس کِژھ آواز چھِ، باقٕے صٲبیَن تہٕ أمِس کِژھ آواز چھِ۔ نہ، مقصد چھُ یُتُے آسان کہِ اِنسانس کِتھ کٲٹھۍ گژھِ دیٖن تہِ آباد، اِنسانس کِتھ کٲٹھۍ گژھِ ٲخرت تہِ آباد۔ کیازِ اللہ تعالیٰ ہن چھُ اَسہِ اکھ مقصد اکھ عطا کوٚرمُت یتھ دُنیاہس اندر، وما خلقت الجن والانس الا لیعبدون۔ یہِ اِنسان گژھِ نہٕ یہِ مقصد فوت کرُن۔ ییٖتِس کالس اِنسان پننِس مقصدس منٛز چھُ، تیٖتِس کالس چھُس پروردگار العالمین سٕنٛدِس دربارس منٛز تہِ عزت۔ مثال سمجھاو بہٕ تۄہہِ۔ ییٚتٮ۪ن چھُ مسجد شریف، جوٗمر چھُ لگٲیِتھ، اتھ چھُ منٛزس بلب۔ اگر یہِ بۄن پہمتھ تہِ آسہِ ہا، اسہِ چھُ یِژھ عقیدت تہِ، أسۍ متھا، اتھ دِمہا پھش، امہِ پتہٕ متھا پننِس بُتھِس۔ مسجد دِوان پھش، پتہٕ متھان پننِس بُتھِس، پننِس پانس۔ کیازِ حضور اوس فرمو صلی اللہ علیہ وسلمو فرمووُکھ، اگر مسجد ہٕنٛز گڑھ تۄہہِ لاڑِوٕ، یتھ تانس لاڑِوٕ، تتھ تانس چھُ پروردگار نارِ جہنمُک نار حرام کران۔ تتھ تانس چھُ پروردگار نارِ جہنمُک نار حرام، یتھ تانس مسجد ہٕنٛز گڑھ لاڑِ۔ اس لیے پہل گژھِ کرٕنۍ جاڑو تُلنس منٛز، امہِ پتہٕ مسجد صفٲیی کرنس منٛز۔ الغرض، یہِ چھُ بلب، فین چھُ، کانٛہہ تہِ چیٖز چھُ، ییٖتِس کالس یہِ پننِس مقصدس منٛز چھُ، تیٖتِس کالس چھُس مسجد ہٕنٛز اوقاف، مسجد ہُنٛد مقتدی، متولی، امام صٲب، یُس تہِ انسان آسہِ، اتھ چیٖزس قدر کرِ۔ ییٚلہِ بلب چھُ سڑان، فین چھُ سڑان، خراب چھُ گژھان، یُس اتھ اوٚتام پھش اوس دِوان، یہِ چھُ امہِ پتہٕ یہِ کڑان، یہِ بلب یا فین، یہِ چھُ اتہِ تُلان تہٕ لگاوان چھُ گنٛدِ ڈیرِ منٛز، نالہِ منٛز دِوان۔ ہتا اوٚتام اگر ژٕ اتھ عزت اوسُکھ کران، وۄنۍ کیازِ لگوتھن اتھ نالہِ منٛز؟ دوٚپُن، اوٚتام اوس یہِ مقصدس منٛز، اوٚتانۍ اوس یہِ فین مقصدس منٛز، اوٚتانۍ ٲس یہِ لایٹ مقصدس منٛز۔ اتھ مقصدس آسنس منٛز اوس مےٚ نِش تہِ اتھ وقار۔ ییٚلہِ یہِ مقصد نِش ہٹیو، وۄنۍ چھُس نہٕ مےٚ نِش وقار۔ رب دپان، "وما خلقت الجن والانس الا ليعبدون"۔ مےٚ نا کٔر جِن تہٕ انسان پٲدٕ، مگر کٔرِم الا ليعبدون، پننہِ عبادت خٲطرٕ۔ وۄنۍ یُس انسان عبادت کرِ، گویا کہِ أمۍ سٕے انسانس چھُ پروردگار سٕنٛدِ دربار عزت۔ یُس امہِ مقصد نِش ہٹیو، أمِس انسانس چھُ رب سٕنٛدِ دربار وقار آسان، عزت آسان۔ أمۍ سٕے انسانس چھُ پتہٕ پانس فان گژھان دعا کٔرۍ کٔرۍ۔ أمۍ سُنٛد دعا چھُنہٕ قبوٗل کران ذاتِ ذوالجلال حضرت۔ کیازِ ہُہ انسان چھُ آسان مستجاب الدعوات۔ ییٚلہِ پنٕنۍ، یہِ چھُنہٕ محتاج آسان یتھ کینٛہہ، یہِ کرِ پنٕنۍ دستہِ مبارک نٮ۪بر۔ یہِ چھُنہٕ محتاج یتھ آسان کہِ بہٕ گژھٕ مسجد منٛز، امہِ پتہٕ ترٛاوٕ پروردگار سٕنٛدِ دربار سجدٕ اور امہِ پتہٕ منٛگہٕ خدایس، بلکہِ أمِس چھُ دِلس منٛز ارادٕ گژھان، خدایا، مےٚ چھُ یہِ چیٖز ضروٗرت، خدایا، بہٕ چھُس یتھ مُصیبتس منٛز، مےٚ گژھِ یہِ دوٗر گژھُن۔ أمِس چھُ ارادٕ یوت آسان وۄنۍ، پروردگار چھُ أمِس تِمن عرضین دستخط کران۔ گویا انسانس چھُ پننِس پانس سام ہیوٚن۔ پانا اگر بہٕ دُنیاہس اندر آس، اما بہٕ چھُسا عبادت کران کِنہٕ نہٕ؟ اما بہٕ چھُسا یِمن پروردگار سٕنٛدِس مقصدس منٛز کِنہٕ نہٕ؟ بہٕ ما چھُس امہِ مقصد نِش ہٹیومُت؟ مےٚ ما ژھُنمُت کانٛہہ ناراض کٔرِتھ؟ حضور علیہ الصلوۃ والسلام فرمووُکھ، عقل مند چھُ سُہ انسان، عقل مند چھُ سُہ انسان یُس پننِس نفسس محاسبہٕ کرِ۔ کیٛاہ کرِ؟ پننِس نفسس محاسبہٕ کرِ، پننِس پانس محاسبہٕ کرِ۔ دۄہ گُزورُن۔ دۄہ گُزورُن، رات آیہِ، یہِ ووت بسترس منٛز۔ اتے چھُ محاسبہٕ کران، پانا مےٚ کتٮ۪ن کھیوٚو رشوت، پانا مےٚ کتٮ۪ن کٔر غیبت، پانا مےٚ کٔژ نماز ترٛایہِ، پانا مےٚ کتٮ۪ن وُچھ یِمو أچھو غلط، پانا مےٚ کوٗتاہ بوٗز یِمو کنو غلط، مےٚ کۭتیاہ کٔرۍ اتھٕ غلط استعمال، کھۄر غلط استعمال۔ امہِ پتہٕ روزِ محاسبہٕ کران۔ امہِ پتہٕ اگر آیس اتھ دۄہس منٛز لبنہٕ کہِ مےٚ چھُ یہِ دۄہ گُزورمُت گۄناہ کران کران، امہِ پتہٕ فرماوُن، ؤتھِن تھوٚد، امہِ پتہٕ پٔرِن نمازس زٕ رکٲژ۔ یِمن صلاۃ التوبہ چھُ ونان۔ ییٚلہِ یِم نمازس زٕ رکٲژ ادا کرن، پروردگار کرس تمامن یِمن دۄہ کٮ۪ن گۄناہن مغفرت۔ ژلُن چھُ، اورٕ یورٕ چھُنہٕ گژھُن کُنہِ دربارس منٛز۔ بس أکسٕے دربارس منٛز چھُ یُن، أکسٕے سٕنٛدِس دربارس منٛز چھُ یُن۔ سُہ گوٚو دربارِ ذاتِ ذوالجلال حضرت۔ وٕچھِو، پروردگارن چھُ بندٕ بنوومُت بشر، غلطی چھِ گٔژھِتھ، غلطی چھِ سرزد گٔژھِتھ، مگر امہِ پتہٕ چھُنہٕ یِمن غلطین پٮ۪ٹھ ڈٔٹِتھ روزُن، امہِ پتہٕ چھُ نٲدِم تہٕ پشیمان سپدُن۔ رب سٕنٛدِس دربارس منٛز یُن، رب کیٛاہ ونان تہٕ أسۍ کیٛاہ کران؟ رب کیٛاہ ونان تہٕ أسۍ کیٛاہ کران؟ بس یہ جملہ یاد رکھنا، رب کیٛاہ ونان، ہم کیا کر رہے ہیں؟ بوٗزِو، اللہ تبارک و تعالیٰ قرآن مجیدس منٛز فرماوان، آمدم بر سرِ موضوع، فرماوان، قل، کیازِ وقت چھُنہٕ زیادٕ اجازت دِوان تمہید گنڈنس۔ الغرض رب دپان، قل، بہٕ مانہٕ اتھ چھُو تۄہہِ سارنٕے پَے، قاف لام پیش قل، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، تُہی ؤنِو۔ تُہی ؤنِو۔ ربس چھُنہ یوٗت طاقت، سُہ ہیٚکہِ پانہٕ تہِ اعلان کٔرِتھ۔ تٔمۍ ووٚن نہ، یا ایھا الناس، یا ایھا الذین آمنوا۔ مگر ییٚتٮ۪ن کیازِ ووٚنُن نہٕ یا ایھا الذین آمنوا؟ رب کیازِ دپان ییٚتٮ۪ن قل؟ ییٚتٮ۪ن کیازِ ووٚنُن نہٕ یا ایھا الناس؟ ٹاٹھۍ نبی تُہی ؤنِو۔ مگر پروردگارن کیازِ ووٚننو نبی تاجدار صلی اللہ علیہ وسلم؟ دوٚپنس، تاجدارا، تۄہہِ کوٚروٕ نا اکہِ لٹہِ تِمن مبارک، یِمو تۄہہِ وٕچھوٕ تمہِ پتہٕ اوٚنُکھ ایمان۔ مگر تِمن کوٚروٕ ستہِ لٹہِ مبارک، یِمو نہٕ تُہۍ وٕچھوٕ، مگر تمہِ پتہٕ اوٚن تِمو ایمان۔ تمہِ پتہٕ تہِ چھِ پنُن مال تہٕ جان ژےٚ پٮ۪ٹھ قربان کرنہٕ خٲطرٕ تیار۔ اوے چھُے پروردگار دپان، ٹاٹھۍ نبی قل، ؤنِو یِمن پننٮ۪ن یارن، ؤنِو پننٮ۪ن صحابن، ؤنِو پننٮ۪ن اُمتین، ؤنِو میانٮ۪ن بندن۔ پروردگارا کیٛاہ چھُکھ ونُن؟ یا عبادی الذین اسرفوا۔ پروردگار چھُ دپان، اے ٹاٹھۍ نبی، دوٚپنس، یہِ دہان چھُنا چون تہٕ مگر کلام چھُ میون۔ ٹاٹھہِ نبیا فرمان چھُ میون، مگر فرماوُن چھُ تۄہہِ یا رسول اللہ۔ پروردگارا ونُن کیٛاہ چھُم؟ یا عبادی الذین اسرفوا۔ دوٚپُکھ، او میانیو اُمتیو، دوٚپُکھ، او میانیو بندو، پروردگار چھُ دپان ییٚتٮ۪ن سارنٕے بندن خطاب، ییٚتٮ۪ن سارنٕے انسانن خطاب، ییٚتٮ۪ن ایماندارن خطاب، ییٚتٮ۪ن لُکن خطاب، مگر رب دپان، یا عبادی الذین اسرفوا، او بندو منٛز تِمو بندو، او لوٗکو منٛز تِمو لوٗکو۔ سارنٕے نہٕ خطاب۔ سارنٕے نہٕ خطاب پروردگار کران، وٕچھِو رب کیٛاہ ونان، مگر ہم کیا کر رہے ہیں؟ رب کیٛاہ یژھان، مگر أسۍ کیٛاہ چھِ کران؟ فرماوان پروردگار چھُ دپان، یا عبادی الذین اسرفوا، او لوٗکو منٛز، تُہۍ تہِ کھٲلِو دُہان، شاباش، او لوٗکو منٛز، او بندو منٛز، تِمو بندو رب دپان، اسرفوا علی انفسہم، او بندو منٛز تِمو بندو یِمو پننِس پانس پٮ۪ٹھ ظُلم کوٚر۔ کمہِ طریٖقہٕ رب بیان کر، کیٛاہ انداز پروردگار سُنٛد۔ مگر أسۍ نہٕ واللہ نٲدِم تہٕ پشیمان گژھنہٕ خٲطرٕ تیار کینٛہہ، أسۍ نہٕ رب سٕنٛدِ دربارس منٛز یِنہٕ خٲطرٕ تیار کینٛہہ، أسۍ نہٕ رب سٕنٛدِ سجوٗد ادا کرنہٕ خٲطرٕ تیار کینٛہہ، أسۍ نہٕ رب سٕنٛدِ دربارس منٛز معٲفی منٛگنہٕ خٲطرٕ تیار کینٛہہ۔ رب دپان، او بندو منٛز تِمو بندو یِمو پننِس نفسس پٮ۪ٹھ، بڑِ بڑِ یِمو پننِس نفسس پٮ۪ٹھ ظُلم کوٚر۔ رب کیٛاہ دپان، یہِ ظُلم کیٛاہ؟ دپان، ییٚمۍ نہٕ نماز کٔر ادا، ہتا ییٚمۍ نہٕ روزٕ تھٲے، ییٚمۍ نہٕ زکوٰۃ دیُت، ییٚمۍ نہٕ حج کوٚر، ییٚمۍ مول موج یُس روٗد ستاوان، زِٹھٮ۪ن روٗد نہٕ احترام کران، پنٕنۍ زندگی بنٲوٕن داغدار، اتھ زندگی تٔجِس نہٕ رٲچھ کرٕنۍ کینٛہہ، عبادت تٔجِس نہٕ کرٕنۍ کینٛہہ، یہِ واللہ یہِ سفید کپُر بنووُن داغدار۔ وۄنۍ چھُ دپان پروردگار، ژےٚ چھتھ زندگی داغدار بنٲومٕژ۔ وۄنۍ کیٛاہ پروردگار دپان؟ دپان چھُ، ما گژھ نا اُمید گۄناہ کٔرِتھ، ما گژھ نا اُمید پننہِ زندگی واللہ برباد کٔرِتھ، ما گژھ اُمید نماز ضایع کٔرِتھ، ما گژھ نا اُمید مسجد غٲر آباد کٔرِتھ، ما گژھ نا اُمید پننِس مٲلِس ماجہِ ستاونہٕ سۭتۍ۔ رب چھُ دپان، لا تقنطوا من رحمة الله۔ رب چھُ دپان، میٲنۍ رحمت چھِ آسان پُکاران۔ تل سا پننِس پانس پٮ۪ٹھ چھُکھ ظُلم کرن وول، پننِس نفسس پٮ۪ٹھ چھُکھ ظُلم کرن وول، پنٕنۍ زندگی چھُکھ برباد کرن وول۔ یِم نماز، سجود تہٕ روزٕ چھُکھ نہٕ ادا کرن والٮ۪و منٛز، نبی چھُکھ تہٕ ناراض کوٚرمُت، نبی سٕنٛز سُنت چھُکھ نہٕ اپناون والٮ۪و منٛز۔ رب چھُے دپان، اور مہٕ گژھ، بہٕ چھُسے سُہ غفور رحیم خدا، لا تقنطوا من رحمة الله، مہ گژھ میانہِ رحمت نِش نا اُمید۔ ما گژھ میانہِ رحمت نِش نا اُمید۔ رب چھُے اعلان کران، إن الله يغفر الذنوب جميعا۔ رب چھُے دپان، بہٕ چھُسے سُہ خدا، یِمن تمامن چانٮ۪ن گۄناہن کرٕ مغفرت بہٕ۔ کیٛازِ رب چھُے دپان، بہٕ چھُسے سُہ خدا، یِمن تمامن گۄناہن کرے مغفرت بہٕ۔ اور امہِ پتہٕ کیٛاہ دپان؟ إنه هو الغفور الرحيم۔ بے شک سُہ چھُ سُہ خدا یُس غفار تہٕ مہربان چھُ۔ اسہِ کٔرِ گۄناہ، اسہِ کٔرِ عمر بھر گۄناہ، ماجہِ پیٚیہِ تھنہٕ، أسۍ پیٚیہِ پایس، تنہٕ پٮ۪ٹھ وُنِس تام کٔرمٕتۍ گۄناہ۔ سانہِ واللہ اتھ زندگی منٛز نہٕ کُنہِ قٕسمٕچ عملا یِوان لبنہٕ۔ نمازن واللہ تِم ژھٕنمٕژ ضایع کٔرِتھ، پنٕنۍ زندگی ژھٕنمٕژ ضایع کٔرِتھ۔ اسہِ نہٕ سجود ترٲومٕتۍ رب سٕنٛدِس دربارس منٛز کینٛہہ۔ وۄنۍ بوٗزِو مسلم شریف کہِ حوالہٕ، حضور علیہ الصلوۃ والسلام کیٛاہ فرماوان۔ وٕچھِو کوٗتاہ گۄناہ گار بندن سۭتۍ پروردگار محبت کران۔ حضور صلی اللہ علیہ وسلم فرماوان، میانیو صحابو، دوٚپُن حض، تۄہہِ چھو پَے، پروردگارن چھُ پننٮ۪ن بندن زٕ چیٖز عطا کٔرمٕتۍ۔ زٕ چیٖز کٔرمٕتۍ۔ زٕ چیٖز کٔرمٕتۍ عطا۔ ٹاٹھہِ نبی، کٕم زٕ چیٖز؟ دوٚپُن، اکھ چھِنکھ راتھ کٔرمٕژ عطا، بیٚیہِ گوٚو دۄہ۔ رات تہِ چھنکھ عطا کٔرمٕژ، بیٚیہِ چھنکھ دۄہل کٔرمٕژ عطا۔ مگر حضور صلی اللہ علیہ وسلم امہِ پتہٕ فرماوان، او میانیو صحابو، تۄہہِ چھو پَے رۄب کیٛاہ چھُ اتھ رٲژ منٛز کران تہٕ بیٚیہِ دۄہس منٛز کران؟ دوٚپنس، تاجدارو ووٚنمُے پان، اسہِ کٔرِو امہِ کتھِ نِش تہِ ذہنیاب، اسہِ ؤنِو پروردگار کیٛاہ چھُ دۄہس منٛز تہِ کران، پروردگار کیٛاہ چھُ رٲژ منٛز تہِ کران۔ حضور علیہ الصلوۃ والسلام فرماوان، او میانیو صحابو، بوٗزِو، پروردگار کیٛاہ چھُ کران۔ یہِ رات چھِ سایہِ فگن گژھان، یہِ رات چھِ واتان، دوٚپنس، پروردگار چھِ پنٕنۍ دستِ قدرت پھٲلاوان۔ کمہِ ساتہٕ؟ یُتھُے رات گٔے شروع۔ کیٛاہ؟ رات یُتھُے شروع گٔے، پروردگار چھُ تنہٕ پٮ۪ٹھ پنٕنۍ دستِ قدرت پھٲلاوان۔ وَلہٕ ژٕ چھُکھا گۄناہ گار، ژےٚ چھُتھا گۄناہ کٔرمٕتۍ، ژےٚ چھُتھ زَنا پننہِ زندگی منٛز خۄدا ناراض کوٚرمُت، ژےٚ چھُتھ زَنا نبی ناراض کوٚرمُت۔ ہتا جواب کیٛاہ دِکھ پروردگارس؟ قبرِ منٛز کیٛاہ جواب دِکھ پروردگارس؟ یہِ نا چھُے روزُن وول دُنیا، کیٛازِ رۄب چھُے دپان، وما هذه الحياة الدنيا إلا لهو ولعب وإن الدار لهي الحيوان۔ دپان چھُے پروردگار، کتھ دُنیا سۭتۍ چھُتھ پیار کوٚرمُت، کتھ دُنیا سۭتۍ چھُتھ محبت کوٚرمُت، کتھ دُنیا سۭتۍ چھُکھ پتہٕ پتہٕ لوٚگمُت؟ دوٚپُن، یہِ دُنیا چھُے نہٕ کینٛہہ، یہِ دُنیا چھُے کھیل تماش۔ ییٚلہِ کرکٹ گیم چھُ آسان، کانٛہہ تہِ گیم آسہِ، تماشہٕ وٕچھن وول چھُ آسان، 3 گٲنٛٹہٕ گُزرِتن، 4 گٲنٛٹہٕ گُزرِتن، کینٛہہ تہِ گُزرِتن، أمِس چھا اَمہِ بغٲر حوصلہٕ گژھان کینٛہہ؟ أمِس چھا پتہٕ دِوان یِم، یِمن یہِ وٕچھان آسان، أمِس چھا پتہٕ ٹی وی منٛزٕے یِم رۄپیہِ کرورا دِوان؟ دپان چھُے رۄب، یہِ چھُے دُنیا۔ ژٕ اوسُکھ نہ کرکٹ وٕچھان، گیم وٕچھان، اتہِ میلیو نہٕ کِہیٖنۍ۔ ژےٚ لوٚگوُ دُنیا سۭتۍ محبت، ژےٚ لگووُ دُنیا سۭتۍ لگن، اتہِ تہِ میلی نہٕ کِہیٖنۍ۔ پنٕنۍ زندگی سمجھ یِتھٕے کٲٹھۍ۔ علماء کرام فرماوان، دوٚپنَے، وَلہٕ بہٕ سمجھاوَتھ۔ حضوٗرو فرمو صلی اللہ علیہ وسلمو، دوٚپُکھ، ییٚلہِ بچہِ زیٚیہِ، أمِس دِیِو دٔچھنہِ کَنہٕ اذان۔ ییٚکُن تھٲیزیو توجہ، براہ کرم، لولٕکۍ کلمات ہٮ۪تھ آز۔ وقت چھُ یپٲرۍ کم تہِ۔ حضوٗرو کیٛاہ فرمو؟ دوٚپُن، ییٚلہِ بچہِ زیٚیہِ، أمِس دِیِو کھوورِ کَنہٕ ٲسۍزیوس تکبیٖر دِوان۔ کیٛاہ ٲسۍزیوس دِوان؟ مگر امہِ پتہٕ چھُ پرٕنۍ نماز، سۄ چھنہٕ پرٕنۍ۔ نمازِ ہُنٛد حُکم فرمووُکھ نہٕ، مگر نماز کر چھِس پران؟ ییٚمہِ ساتہٕ وۄنۍ یہِ مرِ، مرنہٕ وِزِ چھِس پتہٕ نماز جنازٕ ادا کران۔ مگر فرماوان علماء کرام، دوٚپُکھ، واللہ حضوٗرن ہُنٛد یہِ فرماونُک مقصد کیٛاہ؟ دوٚپُن، حضوٗرو کیٛازِ دوٚپ دٔچھنہِ طرفہٕ دِیِو اذان، کھوورِ کَن کیٛاہ کٔرِو؟ تکبیٖر دِیِو، لاسٹٕچ یۄس نماز أمِس یی ادا کرنہٕ، سۄ چھِ أمِس سٕنٛدِ خٲطرٕ کٲفی۔ فرماوان دپان علماء ؤتھۍ، دوٚپُکھ، ییٚلہِ انسان بانگ چھُ دِوان، کمہِ خٲطرٕ؟ اذان نماز خٲطرٕ۔ یہِ چھُ ظہرٕچ اذان دِوان، یہِ چھُ مغربٕچ اذان دِوان، یہِ چھُ عشاءٕچ نماز دِوان۔ اتھ اذان تہٕ نماز کوٗتاہ وقفہٕ چھُ روزان؟ 10 منٹ، 15 منٹ۔ یوٗتاہ چھُنہ روزان؟ 10 منٹ، 15 منٹ۔ فرماوان علماء کرام، 10 منٹ تہٕ 15 منٹ چھُ روزان۔ امہِ پتہٕ کیٛاہ یِوان کرنہٕ؟ نہ۔ تکبیٖر یِوان پرنہٕ، امہِ پتہٕ کیٛاہ چھُ متصل یِوان نماز لاگنہٕ۔ تکبیٖر پتہٕ چھُ کیٛاہ وقفہٕ یِوان کرنہٕ؟ دٔپِو، اذان پتے چھُ کینٛہہ وقفہٕ گژھان تکبیٖرس تام، مگر تکبیٖر پتہٕ چھُنہٕ کٕہٕنۍ تہِ۔ علماء کرام فرماوان، حضوٗرو کیٛازِ دوٚپُے، دٔچھنہِ طرفہٕ دیٖزٮ۪س اذان، کھوورِ طرفہٕ دیٖزٮ۪س تکبیٖر۔ دوٚپُن، ییٚلہِ ژٕ اذان چھُکھ دِوان نمازِ خٲطرٕ، امہِ پتہٕ چھُکھ تکبیٖر پران، پتہٕ چھُکھ نماز لاگان۔ دوٚپُن، یوٗتاہ تکبیٖرس تہٕ نماز پانہٕ ؤنۍ درمیان فٲصلہٕ روٗدُے، یُتُے سمجھِتھ مےٚ چھِ زندگی یتھ دُنیاہس اندر پروردگارن عطا کٔرمٕژ۔ اُمید لگٲوزن دُنیاہس منٛز، گۄناہن منٛز روٗزِن مُبتلا دُنیاہس منٛز۔ یہِ دٔپزن، پگاہ کر واللہ، پگاہ کر توبہٕ، کٲلۍ کٮ۪تھ کر توبہٕ، کٲلۍ کٮ۪تھ کِس جمعہس کر توبہٕ، 20 ماہ رمضانس کر پروردگار سٕنٛدِ دربار پننٮ۪ن گۄناہن توبہٕ۔ مگر گۄڈَے بوٗزِ، امہِ واللہ ماہ رمضان برونٛہہ گٔژھۍ زِ تیار توبہٕ کرنہٕ خٲطرٕ، یہِ کٲلۍ کٮ۪تھ یِنہٕ برونٛہہ گٔژھۍ زِ تیار۔ کمہِ خٲطرٕ؟ توبہٕ کرنہٕ خٲطرٕ۔ کیٛازِ؟ پروردگارن چھُکھ نہٕ امے نِش بے خبر تھوٚومُت۔ انسانس چھنہٕ پَیی مےٚ کر کر موت شِکار۔ جانے ژٕ دپکھ کٲلۍ کٮ۪تھ کر، ژےٚ آسی کٲلۍ کٮ۪تھ وٕچھنہٕ برونٛہہ پیوٚن مزار وٕچھُن۔ ژٕ دپکھ بیٚیہِ جمعہس کر، بیٚیہِ جمعہ برونٛہہ پیٚیہِ ژےٚ مزار وٕچھُن۔ نہ چھِ کانٛہہ گارنٹی۔ توے کیٛاہ دپان پروردگار، لا تقنطوا من رحمة، کیٛاہ فرمان حضور صلی اللہ علیہ وسلم، میانیو صحابو زٕ چیٖز چھُ کٔرمٕتۍ پروردگارن کٕمن عطا؟ بندن عطا۔ کُس کُس؟ دۄہ تہٕ راتھ، یِمن منٛز کیٛاہ گژھان؟ دپان، یہِ راتھ چھِ سایہِ فگن گژھان، راتھ چھِ واتان، پروردگار چھِ پنٕنۍ دستِ قدرت پھٔہلاوان، دستِ رحمت پھٔہلاوان۔ ییٚلہِ دستِ رحمت چھِ پھٔہلاوان، اَمہِ پتہٕ چھُ آسان واللہ پروردگار ندا دِوان۔ ندا کیٛاہ چھُ دِوان؟ او میانیو تِمو بندو، یِمو دۄہس منٛز گۄناہ کٔرۍ۔ تُہۍ چھِو حظ بیٚیہِ کُن سٲری؟ سمجھ چھا تران؟ رب دپان، حضور علیہ الصلوۃ والسلام صحابن واز پران، دوٚپنکھ، رب چھُ دپان، اتھ رٲژ منٛز او بندو منٛز تِمو بندو، یِمو دۄہس منٛز، یِمو یہِ أچھ کٔر غلط استعمال، یِمو یِم کن کٔرۍ غلط استعمال، یِمو یِم اتھٕ کٔرۍ غلط دۄہس منٛز استعمال، ییٚمۍ یِم زبٲنۍ ووٚن دۄہس اپُز، کیازِ حضورو فرمووُے، المسلم من سلم المسلمون من لسانه ويده۔ مسلمان چھُ تٔمۍ سٕے ونان، ولہٕ پننِس پانس مسلمان ونن والی۔ حضورو فرمووُے، مسلمان چھُ تٔمۍ سٕے ونان، یُس پننہِ اتھٕ سۭتۍ تہٕ زبٲنۍ سۭتۍ بیاکھ مسلمان حفاظت سان تھاوِ، بیاکھ مسلمان محفوظ تھاوِ۔ توے کیٛاہ فرماوان حضور صلی اللہ علیہ وسلم؟ رب چھُ دپان، چھا تۄہہِ منٛز کانٛہہ سُہ انسانا ییٚمِس دۄہس منٛز گۄناہ گٔے؟ ییٚمۍ دۄہس منٛز گۄناہ کوٚر، ییٚمۍ نہٕ دۄہس منٛز خدا یاد کوٚر، ییٚمۍ نہٕ دۄہس منٛز نبی یاد تھوٚو، یُس دۄہس شرابس منٛز محو روٗد، یُس دۄہس زِناہس منٛز محو روٗد، یُس دۄہس تاش گِنٛدنس سۭتۍ محو روٗد، یُس دۄہس کرکٹ گیمہِ سۭتۍ محو روٗد، یُس دۄہس واللہ شرابس تہٕ زِناہس سۭتۍ محو روٗد، بد اخلاقی سۭتۍ محو روٗد، بربٲدی سۭتۍ محو روٗد، نافرمٲنی سۭتۍ محو روٗد۔ دپان پروردگار چھُ راتس آسان ندا دِوان۔ صحابو، رب چھُ راتس آسان ندا دِوان، ہتا چھو تۄہہِ منٛز کانٛہہ تیُتھ انسانا ییٚمِس دۄہس منٛز گۄناہ گٔے؟ تلا کٔڑِو پنٕنۍ دستِ رحمت نٮ۪بر، تلا کٔڑِو پنٕنۍ یِم اتھٕ نٮ۪بر، منٛگِو پروردگارس تُہنٛدٮ۪ن گۄناہن کٔرِ مغفرت ذاتِ ذوالجلال حضرت اللہ۔ فرماوان حضور صلی اللہ علیہ وسلم، راتسٕے یوت نہٕ کینٛہہ، وۄنۍ ییٚلہِ صُبحن سُلے چھُ دۄہل چھُ یِوان، گاہ چھُ سایہِ فگن گژھان، گاہ چھُ یِوان، دپان پروردگار چھُ بیاکھ ندا دِوان، چھا تۄہہِ منٛز کانٛہہ سُہ انسانا ییٚمِس ہا رٲژ منٛز گۄناہ گٔے، ییٚمۍ راتس منٛز واللہ یہِ موبایل کوٚر غلط استعمال، یِم أچھ کٔرِن غلط استعمال، یہِ زبان کٔرِتھ غلط استعمال، کن کٔرِن غلط استعمال۔ رب چھُ دپان، لا تقنطوا من رحمة الله۔ دوٚپُن، کانٛہہ چھا سُہ انسانا ییٚمِس رٲژ منٛز گۄناہ گٔے، منٛگِو دۄہس منٛز تِمن گۄناہن مغفرت، مغفرت کٔرِو ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ کیٛاہ دپان رب؟ بہٕ کرو مغفرت۔ أسۍ کیٛاہ دپان؟ نہ حظ، اَسہِ چھُنہٕ ضروٗرت کینٛہہ۔ رب دپان، بہٕ کرو مغفرت، یِیِو۔ أسۍ کیٛاہ دپان؟ اَسہِ نہ حظ چھُنہٕ ضروٗرت۔ نہ حظ، أسۍ آے تہِ پانے، أسۍ گژھو تہِ پانے۔ أسۍ کیٛاہ؟ رب دپان، یِیِو، گۄناہ گار چھِو، یِیِو۔ ادٕ چیوٚوُ شراب، یِیِو۔ مہ چیٚیِو وۄنۍ شراب، منٛگِو، دِلہٕ سان کٔرِو توبہٕ۔ توبہٕ نصوحا کٔرِو۔ ادٕ ٲسِو غلط کامٮ۪ن مُبتلا، مگر یِیِو، لٲگِو نماز پرٕنۍ، کٔرِو مسجد آباد۔ ہاں؟ رب دپان، یِیِو، تُہنٛدٮ۪ن گۄناہن کرٕ بہٕ مغفرت، مگر ہم جانے کے لیے تیار نہیں ہیں۔ توے حضرت کنز العمال شریف، حدیث شریف، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم مس یِوان عرض کرنہٕ، حضرت، اسہِ ؤنِو نا، کبیرہ گۄناہو منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ؟ کبیرہ گۄناہ چھا تۄہہِ پَے کیٛاہ گوٚو؟ کبیرہ گۄناہو منٛز یُس نہٕ کیٛاہ، یُس انسان جیسے نماز، زنا کرُن، قتل کرُن، یِم چھِ کبیرہ گۄناہ۔ حضرت، اسہِ ؤنِو نا، کبیرہ گۄناہو منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ؟ علی المرتضیٰ گژھکھ وَنُن نماز ترٛاوُن، کانٛہہ قتل کرُن، زنا کرُن، شراب چیوٚن، یہِ گژھِ نا وَنُن؟ مگر علی المرتضیٰ یِمن کلامن تُہنٛدٮ۪ن قربان، فرمونُکھ گۄڈٕنیُک سُہ یُس انسان اللہ تعالیٰ سٕنٛدٮ۪ن خفیہ تدبیرن نِش بے خوف سپدِ۔ یہِ چھُ کبیرہ گۄناہو منٛز ساروی کھۄتہٕ بوٚڑ گۄناہ، یُس اللہ تعالیٰ سٕنٛدٮ۪ن خفیہ تدبیرن نِش بے خوف گوٚو۔ یعنی یہِ انسان چھُ گۄناہ کران، دپان، بہٕ گوس کامیاب، نہ وُچھ مےٚ مٲلۍ، نہ وُچھ مےٚ ماجہِ، نہ وُچھ مےٚ بیٚنہِ، نہ وُچھ مےٚ مٲے، مےٚ وُچھ نہٕ کٲنٛسے، مےٚ نیوٗ گۄناہ کٔرِتھ، بہٕ گوس کامیاب۔ مگر أمِس ما چھُ پَے، مےٚ اوس وُچھن وول ذاتِ ذوالجلال حضرت۔ اَمہِ پتہٕ فرماوُن دوٚیِم سُہ، یُس انسان اللہ تعالیٰ سٕنٛدِ رحمت نِش نا اُمید گژھِ۔ یُس اللہ تعالیٰ سٕنٛدِ رحمت نِش نا اُمید گژھِ، فرماوان حضرت علی المرتضیٰ رضی اللہ، دپان، یِم زٕ چیٖز چھِ کبیرہ گۄناہو منٛز ساروی کھۄتہٕ بٔڑۍ گۄناہ۔ اس لیے وۄنۍ کیٛاہ چھُ تیٚلہِ کرُن؟ وۄنۍ کیٛاہ چھُ تیٚلہِ کرُن؟ اللہ تعالیٰ سٕنٛدِ رحمتس پٮ۪ٹھ بھروسہٕ کرُن، رۄب سٕنٛدِس غفوٗری آسنس پٮ۪ٹھ یقیٖن کرُن، بھروسہٕ کرُن۔ توے جنید بغدادی رضی اللہ تعالیٰ عنہ بُزرگ، تھدِ پایِک بُزرگ، حضرت مولانا سرفراز صٲب اوٚن تشریف۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، علماء اہل سنت۔ الغرض انشاءاللہ یِم مہمان تۄہہِ بیٛاکھ یور مدعوٗن چھُو کوٚرمُت، حضرت مولانا سرفراز احمد نورانی صاحب، تِمو تہِ اوٚن تشریف۔ انشاءاللہ اَمہِ پتہٕ آسہِ نماز بعد فی الفور انشاءاللہ یِہُنٛدُے تقریر تہٕ سماعت کرُن۔ اللہ تعالیٰ تھٲیِن یِہُنٛد یور یُن کٔرِن پننِس دربارس منٛز قبوٗل۔ مگر تُہۍ تھٲیِو مےٚ کُن توجہ۔ تُہۍ تھٲیِو مےٚ کُن مختصراً توجہ۔ جنید بغدادی رضی اللہ تعالیٰ عنہ فرماوان کہِ دپان، اکہِ ساتہٕ چھُ پروردگارس دپان، رۄبا میانٮ۪ن گۄنہن مغفرت۔ ہاں؟ مےٚ کُن چھِوا سٲری؟ اَمہِ پتہٕ چھُ تۄہہِ حضرت أمۍ سُنٛدُے زیارت تہِ کرٕنۍ انشاءاللہ، اور بیٚیہِ أمۍ سُنٛدُے تقریر تہِ بوزُن۔ مگر مختصراً تھٲیِو تُہۍ مےٚ کُن توجہ۔ حضرت جنید بغدادی عرض کران، رۄبا میانٮ۪ن گۄنہن۔ دپان پروردگارن سوٗز غیبی آواز، او جنید، چانٮ۪ن گۄنہن یی نہٕ مغفرت۔ چانٮ۪ن گۄنہن یی نہٕ مغفرت۔ دپان جنید بغدادی چھُ بیٚیہِ عرض کران، رۄبا میانٮ۪ن گۄنہن مغفرت۔ دوٚیمہِ لٹہِ تہِ یِہوٚے آواز گژھان، اے جنید، چانٮ۪ن گۄنہن یی نہٕ۔ ترٛیٚیمہِ لٹہِ بیٚیہِ جنید بغدادی عرض کران، رۄبا میانٮ۪ن، بڑِ بڑِ میانٮ۪ن گۄنہن۔ اورٕ یِوان بیٚیہِ ندا، او جنید، چانٮ۪ن گۄنہن یی نہٕ مغفرت کرنہٕ کینٛہہ۔ فرماوُن جنید بغدادی ییٚلہِ ترٛیٚیمہِ لٹہِ تہِ چھُ بوزان، عرض چھُ کران، اے مولا، اگر نہٕ میانٮ۪ن گۄنہن مغفرت کوٚر۔ یار ونان پننِس یارس، ہاں؟ یِمو چھُنہ رشتہٕ کوٚرمُت تیُتھُے، سٲنۍ پٲٹھۍ ما؟ ماہِ مام آو تہٕ لاگو نماز پرنہِ، ماہِ مام آو تہٕ لاگو دٲڑ تھاونہِ، رٮ۪تہٕ کول ووت تہٕ سٲرسٕے نِمو پھش دِتھ۔ سٲنۍ پٲٹھۍ نہٕ، یِمو چھُ مُکمل رشتہٕ کوٚرمُت۔ یِم چھِ ونٛدس تہِ عبادت کرن والیو منٛز آسان، رٮ۪تہٕ کالس منٛز تہِ عبادت کرن والیو منٛز آسان، چاہے کۭژاہ تۭر ٲسِن تہٕ چاہے کوٗتاہ تاپھ ٲسِن۔ یِم چھِنہٕ یہِ وٕچھان، یِمن گژھِ پنُن خۄدا رٲضۍ روزُن، پنُن نبی رٲضۍ روزُن۔ دپان ییٚلہِ جنید بغدادیَن ترٛیٚیمہِ لٹہِ تہِ یِہوٚے آلو بوٗز، چانٮ۪ن گۄناہن یی نہٕ مغفرت کرنہٕ۔ جنید بغدادی عرض کران، رۄبا، اگر نہٕ میانٮ۪ن گۄناہن تۄہہِ مغفرت کوٚروٕ، دوٚپنَے چانٮ۪ن بندن حض لاگہٕ واز پرُن، چانٮ۪ن بندن لاگہٕ واز پرُن، مگر میانہِ وازُک عنوان آسہِ، پروردگار کوٗتاہ چھُ غفور، پروردگار کوٗتاہ چھُ مہربان۔ میانہِ وازُک عنوان آسہِ، موضوعُک عنوان آسہِ، رۄب کوٗتاہ چھُ غفور تہٕ رۄب کوٗتاہ چھُ مہربان۔ دوٚپنَس پروردگارا، چانہِ عزتُک چھُم قسم، قیام کِس صُبحس تام روزی نہٕ کٕہٕنۍ تہِ بندٕ چون عبادت کرنہٕ خٲطرٕ تیار۔ دوٚپنَس، ییٚلہِ تِم میانہِ زبٲنۍ بوزن، یِم چھِ میٲنۍ زبان، جنید بغدادی سٕنٛز زبان، ییٚلہِ تِم میانہِ زبٲنۍ بوزن، کیٛاہ پروردگار چھا یوٗت غفار، پروردگار چھا یوٗت رحمان، پروردگار چھا یوٗتاہ پننٮ۪ن گۄناہ گار بندن سۭتۍ محبت کران، یِم دپنَے، رۄبا، تیٚلہِ کیٛاہ فکر، اَسہِ کیٛاہ تیٚلہِ کرٕنۍ عبادت؟ کینٛہہ چھُنہٕ پرواے، اَسہِ کر مغفرت ذاتِ ذوالجلال حضرت اللہ۔ یاد کٔرِو موسیٰ علیہ الصلوۃ والسلام، فرماوُن ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس زمانس منٛز قحط سٲلی گٔے، بس أتھۍ پٮ۪ٹھ کرو انشاءاللہ اختتام۔ ییٚلہِ قحط سٲلی گٔے، قوم آو، لُکھ آے در خدمت سیدنا موسیٰ علیہ الصلوۃ والسلام، عرض کوٚرُن، ٹاٹھۍ موسیٰ، نہ حض قحط سٲلی گٔے، جانورے موٗدۍ، انسانے موٗدۍ، پریشٲنی منٛز گٔے مبتلا لُکھ، نہ حض دعا کٔرِو پروردگارس، پروردگار گژھِ ترٛاوُن رحمتُک باران۔ اگر پننہِ جایہِ گۄناہ چھُو کٔرمٕتۍ، اگر پننہِ جایہِ گۄناہ چھُو یاد، ؤلِو یِیِو آز منٛگِو خۄدایس مغفرت۔ رۄب سٕنٛز رحمت چھُ 24 گٲنٛٹہٕ پُکاران۔ رۄب چھُ ونان، منٛگِو مغفرت، مغفرت کٔرِو ذاتِ ذوالجلال حضرت اللہ۔ بوٗزِو واللہ غور سان، بوٗزِو موسیٰ علیہ السلامس نِش ییٚلہِ عرض یِوان کرنہٕ، ٹاٹھۍ موسیٰ دعا کٔرِو، لُکھ گٔے ہلاک، پروردگار گژھِ وۄنۍ ترٛاوُن رحمتُک باران۔ کیٛاہ گژھِ ترٛاوُن؟ رحمتُک باران گژھِ کرُن نٲزِل پروردگار۔ دپان موسیٰ ہن دوٚپُکھ علیہ السلامن، دوٚپنکھ، نیٖرِو وٕنکٮ۪ن، پگاہ گٔژھۍزیو فلٲنی مٲدانس منٛز جمع، تٔتی کرُن دعا۔ ہو سکتا کم آسہِ خاص کانٛہہ، سُہ ییٚلہِ پنٕنۍ دستِ رحمت، پنٕنۍ دستِ مبارک نٮ۪بر کرِ، پروردگار کرِ تُہنٛدِ وسیلہٕ رحمتُک باران نٲزِل۔ توجہ تھٲیِو۔ توجہ تھٲیِو۔ ہاں؟ فرماوان دپان، ییٚلہِ وۄنۍ صُبحن لُکھ گٔے جمع، ییٚلہِ وۄنۍ لُکھ گٔے جمع، موسیٰ علیہ الصلوۃ والسلامن لوگ وۄنۍ دعا کرُن۔ پروردگارا، قوم گوٚو مصیبتن منٛز مبتلا، قوم گوٚو پریشان، نہ حض ندین تہٕ نالین یِمن کۄلن مۄکلیو آب، جانور گٔے ہلاک تہٕ انسان گٔے ہلاک۔ پروردگارا، وۄنۍ ترٲیِو رحمتُک باران۔ ییٚلہِ موسیٰ علیہ السلام چھُ دعا کران، دپان پروردگار سٕنٛدِ طرفہٕ چھِ وحی وسان۔ وحی چھِ وسان، او موسیٰ، مہ کٔرِو دعا، دعا کروٕ نہٕ قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ موسیٰ علیہ السلام عرض کران، رۄبا، کوتاہی چھا منٛگنس منٛز؟ تگان چھُنا منٛگُن؟ رۄب چھُ دپان، نہ، نہ۔ او موسیٰ، یِم ژےٚ برونٛٹھ کنہِ لُکھ چھِتھ جمع کٔرمٕتۍ، یِمو لُکو منٛز چھُے اکھ انسانا، سُہ انسانا۔ یِمو لُکو منٛز چھُے تیُتھ اکھ شخصا، ییٚمۍ 40 ؤرین میٲنۍ نافرمٲنی کٔر۔ 40 ؤرین میٲنۍ نافرمٲنی کٔر، أمِس پیوٚو سُے نہٕ 40 ؤرین یاد، أمِس پیٚیہِ نہٕ میٲنۍ یِم سجوٗد 40 ؤرین یاد، أمِس پیٚیہِ نہٕ خۄدا سٕنٛز رحمت 40 ؤرین یاد۔ یہِ روٗدُے خۄدا سٕنٛز رحمتس 40 ؤرین ٹھُکراوان۔ موسیٰ، مہ منٛگِو دعا، اگر تُہۍ دعا کٔرِو، بہٕ کرو نہٕ قبوٗل۔ دوٚپُن، رۄبا، کیٛازِ؟ دوٚپنس، ییٖتِس کالس نہٕ یہِ انسان امہِ مجمع منٛز، امہِ محفلہِ منٛز نٮ۪بر نیرِ، تیٖتِس کالس کرو نہٕ پروردگار تُہُنٛد دعا قبوٗل۔ ییٖتِس کالس نہٕ انسان نٮ۪بر کڑِ ہا۔ ییٚمۍ 40 ؤرین میٲنِس رحمتس چیلنج روٗد کران، ییٚمِس نہٕ 40 ؤرین خۄدا یاد پیوٚو، ہتا ژےٚ کُنہِ کُنہِ ساتہٕ چھُے خۄدا توتہِ یادٕے پٮ۪وان۔ وَلہٕ مہ گژھ رۄب سٕنٛدِ رحمت نِش نااُمید، مہ گژھ نہ مایوٗس رۄب سٕنٛدِ رحمت نِش۔ رۄب سٕنٛدِس دربارس منٛز یہِ، اَمہِ پتہٕ منٛگ پروردگارس، وٕچھ پروردگار کیٛاہ فرمایی زندگی منٛز گُل گُلزار۔ فرماوان دپان ییٚلہِ موسیٰ علیہ السلام یہِ بوزان چھُ، واریاہ چھِ لُکھ جمع، دپان یہِ چھُ پروردگارس عرض کران، اے رۄبا، نہ حض مےٚ نِش ییٖتۍ لُکھ چھِ، بہٕ کِتھ کٔنۍ واتناو تان، یِمن تام کِتھ کٔنۍ واتناو بہٕ پنٕنۍ آواز؟ رۄب چھُ دپان، او موسیٰ، تُہۍ دِیِو ندا، تُہۍ کٔرِو واللہ تقریر، تُہۍ ییٚلہِ آواز دِیِو، یہِ آواز واتناوٕنۍ چھِ کٲم ذاتِ ذوالجلال حضرت اللہ۔ دپان ییٚلہِ موسیٰ علیہ السلام خطاب چھُ کران، تل سا یتھ محفلہِ منٛز، یتھ قومس میٲنِس منٛز چھُ کُس تام سُہ شخص آمُت، ییٚمۍ 40 ؤرین رۄب سٕنٛز رحمت چھِ ٹُکرٲومٕژ، رۄب سٕنٛدِ رحمت نِش چھِ نااُمید گٔمٕژ، نافرمٲنی چھَن کٔرمٕژ۔ توفیٖقٕے چھُس نہٕ زانٛہہ گوٚمُت رب العالمیٖنس، بہٕ منٛگہٕ ہا پروردگار سٕنٛدِ دربارس منٛز معٲفی۔ تل سا کُس چھُ یہِ انسان، یہِ نیٖرِو نٮ۪بر۔ نہ سا تُہنٛدی وسیلہٕ حض چھُ یہِ آب پروردگارن روٗد رُکومُت۔ رۄب نہ حض ترٛاوِ نہٕ تیٖتِس کالس بٲرِش، ییٖتِس کالس سُہ انسان نٮ۪بر۔ ییٚلہِ بوٗز یِمو ساروِیو لُکو، یِم چھِ أکِس اکھ وٕچھان، اما کُس چھُ یہِ انسان؟ اما کُس چھُ یہِ انسان، ییٚمۍ 40 ؤرین نافرمٲنی کٔر؟ فرماوان ییٚلہِ أکِس اکھ چھُ وٕچھان، اتہِ چھُنہٕ تھوٚد وۄتھان، مگر ییٚلہِ ییٚمۍ یہِ کٔرمٕژ چھُ، یہِ تہِ چھُ پتھ برونٛٹھ دٔچھُن کھووُر نظر دِوان، اتہِ چھُنہٕ تھوٚد وۄتھان کٕہٕنۍ۔ یہِ دپان، نہ سا، یہِ چھُس بٕے۔ یہِ چھُنہٕ بیٚیہِ، یہِ ہسا چھُ موسیٰ علیہ السلام سُنٛد قوم وفادار، یہِ ہسا چھُ سُہ قوم ییٚمۍ اللہ تعالیٰ سٕنٛز فرمان بردٲری چھِ کٔرمٕژ۔ بہٕ چھُس اتھ منٛز سُہ نالایق، ییٚمۍ انسانن کیٛاہ چھُ نافرمٲنی 40 ؤرین کٔرمٕژ۔ فرماوان دپان، امہِ پتہٕ ییٚلہِ شرمنٛدٕ گوٚو، دِل پھُٹُس۔ یُتُے چھُ تور۔ کرٛٮ۪کہٕ چھَنہٕ ضروٗرت۔ دِل پھُٹُس، دِلہٕ درٛاے آواز، سر جُکووُن، دوٚپنس، رۄبا، اگر از میانٮ۪ن عٲبن پردٕ پوشی کٔرِو، اگر میانٮ۪ن از گۄناہن مغفرت کٔرِو، پروردگارا، أزکہِ بعد کرٕ نہٕ چٲنۍ نافرمٲنی زانٛہہ۔ پروردگارا، از کٔرِو میانٮ۪ن عٲبن پردٕ پوشی۔ بہٕ کیٛاہ جواب دِمہٕ موسیٰ علیہ السلامس؟ بہٕ کیٛاہ جواب دِمہٕ پننٮ۪ن یِمن قومس؟ بہٕ کیٛاہ جواب دِمہٕ پننٮ۪ن یارن، رفیٖقن، شفیٖقن، دوستن؟ دوٚپُن، از کٔرِو میانٮ۪ن گۄناہن مغفرت، أزکہِ بعد کرٕ نہٕ چٲنۍ نافرمٲنی۔ موسیٰ علیہ السلام چھُ وۄنۍ وٕچھنُے، کانٛہہ انسان وۄتھِ تھوٚد، دوٚپُن، پروردگارن ترٛوو رحمتُک باران۔ یہِ رۄبن کوٚر رحمتُک باران نٲزِل۔ دپان موسیٰ علیہ السلامن کوٚر عرض، رۄبا، وُنہِ نَے کٕہٕنۍ انسان درٛاو، وُنہِ نَے کٕہٕنۍ انسان ووٚتھ، وُنہِ نَے کانٛہہ شخصا نٮ۪برٕے درٛاو، نہ حض یہِ رحمتُک باران کپٲرۍ آو؟ دپان پروردگارن دوٚپُس، او موسیٰ، یعنی وسیٖلہٕ مےٚ یہِ رحمتُک باران اوسُے تھوٚمُت رُکٲیِتھ۔ یُتھ حض رُکاوٹ اوسُے بنیومُت، بہٕ اوسُس رحمتُک باران ترٛاوان۔ دوٚپنس، تُہنٛدے وسیٖلہٕ کٔر وۄنۍ یہِ بارش تہِ وۄنۍ عطا۔ یِہنٛدِ وسیٖلہٕ رُکٲیِتھ تہِ ٲسمٕے تھٲومٕژ، عطا ٲسمٕے نہٕ کٔرمٕژ۔ تُہنٛدے وسیٖلہٕ تہِ کٔرمَے۔ دَپان اَتے چھُ موسیٰ علیہ السلام عرض کران، رۄبا، تَلہٕ حظ وۄنۍ کٔرۍتون یہِ ظٲہِری اِنسان، أسۍ حظ کرو أمۍ سٕنٛز زیارت، أسۍ حظ کرو أمۍ سُنٛد دیٖدار۔ ہتا یہِ نا چھُے نہٕ یار سُنٛد واللہ رِشتہٕ، یہِ نا چھُے مٲلۍ سُنٛد رِشتہٕ، اگر خۄداے سُنٛد رِشتہٕ کرکھ، یہِ نا چھُے ماجہِ ہُنٛد رِشتہٕ، اگر کُنہِ ساتہٕ ماجہِ تھدِ تھدِ کلام کرکھ، موج چھُ دۄن تٲثیٖرن بوزناوان۔ مٲلِس سۭتۍ کُنہِ جایہِ کوتاہی کرکھ، مول چھُ دۄن تٲثیٖرن بوزناوان۔ یارس تہٕ رفیٖقس شفیٖقس سۭتۍ کُنہِ جایہِ ژےٚ کلامن منٛز تو تو میں میں گوٚو، یہِ چھُ دۄن تٲثیٖرن بوزناوان۔ یہِ چھُنہٕ أہنٛدٮ۪ن عٲبن پردٕ کران، یہِ چھُ پتہٕ أہنٛدۍ سٲری راز فاش کران بیٚیِس نِش۔ یا چھُ یہِ پروردگار سٕنٛز ذات، ہتا کٕمنہٕ واللہ، کٕمنہٕ دربارن منٛز چھُکھ پھیران، یہِ رۄب سٕنٛدِ دربارس منٛز۔ دپان ییٚلہِ موسیٰ علیہ السلامن دوٚپُس، رۄبا وۄنۍ کٔرِو یہِ شخص ظٲہِر، أسۍ کرو أمۍ سٕنٛز زیارت کران، دیٖدار کران اُہُنٛد۔ أسۍ وٕچھان یہِ کُس اِنسان چھُ، ییٚمۍ 40 ؤرین تُہنٛز نافرمٲنی کٔر۔ دپان پروردگارن دوٚپُس، او موسیٰ، ییٚمہِ ساتہٕ یہِ میٲنۍ نافرمٲنی اوس کران، ییٚمہِ ساتہٕ یہِ میٲنۍ 40 ؤرین روٗد میٲنۍ نافرمٲنی کران، دوٚپُس پروردگارن کوٚرُس 40 ؤرین أہنٛدٮ۪ن عٲبن پردٕ پوشی۔ ییٚلہِ نہٕ 40 ؤرین أہنٛدۍ عٲب کٔر پروردگارن ظٲہِر، وۄنۍ بنیو میون فرما بردار، وۄنۍ بنیو میون نیکوکار، وۄنۍ بنیو میون مانن وول۔ وۄنۍ کتہِ چھُ پروردگار سٕنٛز شان؟ وۄنۍ کر أمِس انسان سُنٛد یہِ عٲب ظٲہِر۔ ییٚلہِ نافرمان اوس، تَمہِ ساتہٕ ییٚلہِ نہٕ خۄدایَن أہنٛدۍ عٲب ظٲہِر کوٚر، وۄنۍ کتہِ کرن یہِ انسان فرما بردٲری منٛز؟ اس لیے رۄب دپان، یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ ان اللہ یغفر الذنوب جمیعا انہ ھو الغفور الرحیم۔ اتھ کٔڑِو سٲری نٮ۪بر، منٛگِوس، دٔپِس، کٔرِمے گۄناہ نے عظیم استغفر اللہ۔ بڑِ بڑِ کٔرِمے گۄناہ نے عظیم استغفر اللہ۔ ژٕے چھُکھ غفور ہم رحیم استغفر۔ بڑِ بڑِ ییٚمِس گۄناہ گار سُہ دی ناد، دپس، کٔرِمے گۄناہ نے عظیم۔ ژٕے چھُکھ غفور ہم رحیم استغفر۔ دوٚپُس، رۄبا راتس دۄہس اعمالِ بد، راتس دۄہس اعمالِ بد، کٔرمٕے مےٚ چھِ بے حد وحد، کٔرمٕے مےٚ چھِ بے حد وحد، کِبر و ریا، بخل و حسد، استغفر۔ بڑِ بڑِ استغفر اللہ۔ دوٚپُس، أنمے شفیع سٲری نبی، خاصے رسول عربی، بخشوم گۄناہ یِم چھِم گٔمٕتۍ۔ استغفر اللہ العظیم، استغفر اللہ۔ پروردگار سانٮ۪ن گۄناہن مغفرت۔ کریم خدایا سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ معاف۔ پروردگارا، اَسہِ دِ پننِس دربارس منٛز یِنُک توفیق۔ پروردگارا، اَسہِ دِ پننِس دربارس منٛز یِنُک توفیق۔ کریم یتھ جماعتس نارس گُلزار۔ کریم خدایا جماعتس نارس گُلزار۔ یِم تہِ علماء اہل سنت، پروردگارا، یِم تھوُکھ سلامت۔ پروردگار سٲنۍ اساتذہ سلامت۔ پروردگارا، تمام مسلمان تھوُکھ سلامت۔ یہِ جماعت تھوُن سلامت۔ پروردگارا، آمین کرن وٲلۍ سلامت۔ پروردگارا، مےٚ تہِ تھوو سلامت۔ پروردگارا، سون مول موج سلامت۔ کریمہ، یِمن مالٮ۪ن ماجٮ۪ن اولاد سوٗزِتھ، تِمن تھاو تِم سلامت۔ پروردگارا، سٲنۍ حاجت کر روا، سانٮ۪ن عرضین دستخط، سٲنۍ نیک حاجت روا۔ پروردگارا، اَسہِ تہِ کر آباد۔ پروردگارا، حٲضِر تہِ کرُکھ آباد، یہِ گام کر آباد، مسلمان کرُکھ آباد، پریشٲنیو نِش نجات، غمو نِش نجات، ہمو نِش نجات، پریشٲنی نِش نجات۔ وآخر دعوانا ان الحمد۔